ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: يا بني أقم الصلاة وأمر بالمعروف وانه عن المنكر واصبر على ما أصابك إن ذلك من عزم الأمور. وقال النبي صلى الله عليه وسلم: واعلم أن النصر مع الصبر، وأن الفرج مع الكرب، وأن مع العسر يسرا. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين، وذلل الكفر والكافرين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار، وإخواننا من النار. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہوٚکھۍ تہٕ أدٕرۍ زخم میٲنۍ بٔلۍتن مےٚ از خۄدایا۔ ہوٚکھۍ تہٕ أدٕرۍ زخم میٲنۍ بٔلۍتن مےٚ از خۄدایا۔ بادِ صبا سُہ مرہم کٔرۍتن مےٚ از خۄدایا۔ بادِ صبا سُہ مرہم کٔرۍتن مےٚ از خۄدایا۔ ہوٚکھۍ تہٕ أدٕرۍ زخم میٲنۍ بٔلۍتن مےٚ از خۄدایا۔ حضرتِ اویس سٕے ہیوٗ دِل کٮ۪ن چشمن مےٚ گاش دِکھنا۔ کرتم ژٕ تِژھ نظر از عرشِکہِ خۄدایہِ بوزُم۔ ہوٚکھۍ تہٕ أدٕرۍ زخم میٲنۍ بٔلۍتن مےٚ از خۄدایا۔ تمام قٕسمٕکۍ حمد تہٕ ثنا اللہ تعالیٰ ہس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن مصروفیت آسنہٕ باوجود مسلمانن یہِ توفیق کوٚر عطا، یِم کٔرِن پننِس گرس منٛز جمع۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننِس دربارس اندر قبول۔ ییٚتہِ نیرنہٕ برونٛہٕے کٔرِن اللہ تعالیٰ سانٮ۪ن بڑٮ۪ن کیو لۄکٹٮ۪ن گۄنہن مغفرت۔ اللہ تعالیٰ کٔرِن سانٮ۪ن عیبن پردٕ پوشی۔ از کٔرِن اللہ تعالیٰ سٲنۍ جٲیز حاجت روا۔ سانہِ پریشٲنی کٔرِن اللہ تعالیٰ دوٗر۔ سانٮ۪ن کورٮ۪ن کٔرِن اللہ تعالیٰ پردٕ۔ سانٮ۪ن جوانن کٔرِن اللہ تعالیٰ حیا عطا۔ کردارس کٔرِنکھ اللہ تعالیٰ رٲچھ۔ آمین یا رب العالمین۔ درود تہٕ سلام ٲسِن سٲنِس رہبر اعظم، ہادی اعظم، مرشد اعظم حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ اکہِ پھِرِ پرو سٲری درود۔ اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، بہٕ کرٕ اللہ تعالیٰ ہس دعا، اسہِ سارنٕے دِ اے رب ہدایت۔ أسۍ چھِ ہدایتٕکۍ محتاج، اسہِ سارنٕے کر ہدایت۔ آمین یا رب العالمین۔ دعوت دین چھُ اکھ انتہٲئی مبارک عمل۔ یہِ چھُ پیغمبرانہٕ مشن تہٕ اُمتُک فرض منصبی۔ پرٛٮ۪تھ أکِس مکلف مسلمانس پٮ۪ٹھ چھُ حسب طاقت تہٕ حسب استطاعت دعوت دین وٲجِب۔ اکھ مسلمان گژھِ دعوتی مزاج آسُن۔ دفترس اندر، گرس اندر، سکولس اندر، کالجس اندر، یونیورسٹین اندر، مسلمان گژھِ دعوتی مزاج آسُن۔ یہِ گژھِ پرٛٮ۪تھ جایہِ قرآن و سنتُک پرچار کرُن۔ یہِ گژھِ پرٛٮ۪تھ جایہِ قرآن و سنتٕچ تبلیغ کرُن۔ یہِ گژھِ پرٛٮ۪تھ جایہِ اصلاحٕچ کٲم جٲری تہٕ سٲری تھاوُن۔ أمِس داعیَس یِن مشکلات تہِ، أمِس داعیَس یِن تکالیف تہِ، أمِس داعیَس یِن مصیبت تہِ، أمِس داعیَس پیٚیَن پریشٲنی تہِ۔ مگر أکِس حقیٖقی داعی سٕنٛز پہچان چھُ، سُہ چھُ پرٛٮ۪تھ مُشکِل، پرٛٮ۪تھ مُصیٖبت، پرٛٮ۪تھ کانٛہہ پریشٲنی اَتھ دعوتس اندر صبرٕ سان برداشت کران۔ ییٚلہِ تُہۍ سورہ لقمان پٔرِو، اَتھ اندر لٔبِو تُہۍ لقمان چھُ پننِس نیٚچوِس نصیحت کران۔ لقمان علیہ السلام، أمِس متعلق چھِ بعض ونان یہِ چھُ اوسمُت، بعض چھِ دپان حکیٖم، بعض چھِ دپان ممکن چھُ یہِ ما آسہِ ہے پیغمبر۔ اسٕنٛدِس ناوس پٮ۪ٹھ چھُ قرآنِ مجیدس منٛز اکھ سورہ، سورہ لقمان۔ بعض چھِ دپان یہِ چھُ اوسمُت قٲبِل تریٖن حکیٖم، أمِس چھُ رۄبن ٲسمٕژ حکمت کٔرمٕژ عطا، یہِ چھُ حکمت سۭتۍ لبریز اوسمُت۔ لقمان چھُ پننِس نیٚچوِس نصیحت کران۔ یِم ییٚتٮ۪ن جوان چھِ، تِم تھٲیِن خصوٗصی توجہ۔ لقمان چھُ پننِس نیٚچوِس اوسمُت نصیحتس اندر ونان، یا بنی اقم الصلاۃ، میانہِ گوٚبرٕ قٲیِم کٔرزِ نماز۔ یہِ چھا رمضانسٕے یوت پرٕنۍ کِنہٕ غٲر رمضانس منٛز تہِ؟ یہِ چھُس نہٕ بہٕ تۄہہِ طعنہٕ دِوان کینٛہہ، نہ چھُس بہٕ یہِ تخصیٖص کران، یہِ گوٚو رمضان نمٲز تہٕ یہِ گوٚو غٲر رمضان نمٲز۔ نہ۔ مگر خۄدا را کٔرِو تُہۍ پننہِ جایہِ غور، نماز چھا اَسہِ پرٛٮ۪تھ رٮ۪تس منٛز پرٕنۍ کِنہٕ صرف رمضانس منٛز؟ پرٛٮ۪تھ رٮ۪تس منٛز۔ کٔشیٖرِ منٛز چھُ نمازن تہِ سیٖزن۔ ییٚتہِ ییٚلہِ ماہِ رمضان یی تہٕ لُکھ چھِ اژان مسجد، ماہِ رمضان تہِ درٛاو، شوالُک ژٔنٛدٕر چھُ طلوع گژھان، رٮ۪تھ ژاو شوال تہٕ مسجد چھِ کران یِم مولوی صٲبس حوالہٕ۔ پتہٕ چھِنہٕ یِم ؤریَس یِوان مسجد کینٛہہ۔ ییٚتہِ تہِ چھُ نمازن سیٖزن پنُن۔ ونٛدٕ آو، حمام چھُ مسجدن اندر گرماونہٕ یِوان تہٕ لُکھ تہِ چھِ نمازِ۔ یُتھُے بہار چھُ یِوان، پتہٕ چھِنہٕ تِم نٔنۍ گژھان کینٛہہ۔ وۄنۍ لقمان کیٛاہ چھُ نیٚچوِس کران نصیحت؟ یا بنی اقم الصلاۃ، اے میانہِ گوٚبرٕ قٲیِم کٔرزِ نماز۔ یِم تہِ گٔے مٲلۍ، یِم پننٮ۪ن اولادن یہِ نصیحت کرن۔ گوٚبرو، قٲیِم کٔرزیو۔ أزیُک مول چھُ پننِس نیٚچوِس ونان، ول بہٕ ہیٚچھناوتھ لورِ پٮ۪ٹھ سرُپھ تارُن۔ یہِ چھا ہیٚچھناوان؟ أزیُک مول چھُ بچس یِہے تربیت کران، بہٕ ہیٚچھناوتھ کِتھ پٲٹھۍ تارکھ بیٚیِس لورِ پٮ۪ٹھ سرُپھ، بہٕ ہیٚچھناوتھ جعل سٲزی، دھوکہٕ بٲزی، دغا بٲزی، اپُز، بددیانتی، بد اخلٲقی۔ مگر لقمان چھُ پننِس نیٚچوِس ونان، یا بنی اقم الصلاۃ، اے میانہِ گوٚبرٕ قٲیِم کٔرزِ نماز۔ مالیو، یِہے چھو تۄہہِ ذمہٕ دٲری۔ اور یہِ ذمہٕ دٲری چھِ تۄہہِ شانن پٮ۪ٹھ ترٲومٕژ ذمہٕ دار پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو، مروا اولادکم بالصلاۃ۔ پننٮ۪ن اولادن کٔرِو نمازِ ہٕنٛز ترغیب، ییٚلہِ تِم کٔژ وُہٕرۍ واتن؟ 7 وُہٕرۍ۔ ییٚلہِ 10 وُہٕرۍ واتن، اگر نہٕ نماز تُہنٛدیو اولادو قٲیِم کٔر، تۄہہِ چھُ حُکُم، تُہۍ ٲسۍزیو ادبٕچ لوٗر تھاوان تِمن پٮ۪ٹھ۔ اگر نہٕ تِمو نماز قٲیِم، تِمن خلاف ٲسۍزیو تادیبی کاروٲیی کران، ہلکہٕ پھُلکہٕ مار ٲسۍزیوکھ دِوان، بستر ٲسۍزیوکھ الگ کران۔ اسہِ آو وننہٕ 7 وُہرِس دیٖہُکھ ترغیب، 10 وُہرِس بنٲوہُکھ پنٕنۍ بچہِ نمٲزۍ۔ ییٚتہِ چھُ مول 40 وُہُر پانہٕ، سُہ چھُنہٕ پانہٕ وُنہِ نماز، تٔمِس چھُنہٕ پانہٕ نمازِ ہُنٛد توفیق۔ ییٚتہِ چھُ مول 50 وُہُر، 60 وُہُر، تٔمِس تہِ چھُنہٕ نمازِ ہُنٛدُے توفیق۔ سُہ کیٛاہ وَنہِ اولادس؟ سُہ کیٛاہ وَنہِ گوٚبرِس، ژٕ پَر نماز، ییٚلہِ نہٕ أمۍ پانہٕ پٔر نماز؟ یہِ کِتھ پٲٹھۍ ہیٚکہِ پننِس عیالس ؤنِتھ، تُہۍ کٔرِو نماز قٲیِم؟ نمازِ گُزارٕے ہیٚکہِ پننِس اولادس ترغیب دِتھ، تُہۍ پٔرِو نماز۔ فرموو پٔزۍ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کٔر نمازِ ہٕنٛز اہمیت بیان۔ فرمووُکھ، ییٚلہِ محشر گژھِ بپا، اللہ تعالیٰ یتھ عملہِ متعلق گۄڈٕ سوال کرِ، سُہ کیٛاہ آسہِ؟ سُہ آسہِ نماز۔ ییٚمِس نماز نیرِ برابر، باقی معاملاتن منٛز کرٮ۪س اللہ تعالیٰ آسٲنی، کٔرِن اسہِ تہِ آسٲنی اللہ تعالیٰ۔ ییٚمِس نماز کم نیرِ، ییٚمِس نمازِ اندر کمزوری نیرِ، باقی معاملات آسن تسٕنٛدِ خٲطرٕ سٮ۪ٹھاہ کٹھِن۔ اوے گژھو أسۍ پننہِ نمازِ حفاظت رمضانس اندر تہِ، غٲر رمضانس منٛز تہِ۔ أسۍ گژھو پوٗرٕ پٲٹھۍ پننہِ نمازِ حفاظت۔ تی ووٚن شیخن، شیخ نور الدین رحمت اللہ علیہ۔ شیخ نور الدین رحمت اللہ علیہ پننٮ۪ن اشعارن اندر اسہِ سمجھاوان، ادنا بندگی کٔرٕم نہٕ مےٚ تس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ لۄکچار رووُم منٛز غفلتس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ شیخ صٲب فرماوان رحمت اللہ، کرامن کاتبین تھوو مالہِ ژےٚ تس، یعلمون ما تفعلون۔ کرامن کاتبین یعلمون ما تفعلون، ان الابرار لفی نعیم وان الفجار لفی جحیم یصلونها یوم الدین۔ شیخ سمجھاوان، کرامن کاتبین تھوو مالہِ ژےٚ تس، یعلمون ما تفعلون۔ گۄناہ میٲنۍ لیکھنہٕ آیہِ خطس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ لۄکچار رووُم منٛز غفلتس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ شیخ ونان، بے چھُم لگہِ ییٚلہِ قیامتس، عملا وُچھ وُچھ گژھٕ ممنوٗن۔ نیکوکارن نِن جنتس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ جنت چھُنہٕ یوٗت سستہٕ کینٛہہ، ژۄچہِ ؤڑِس میلہِ۔ امہِ خٲطرٕ چھُ واریاہ مُسلمانس محنت۔ شیخ ونان، نیکوکارن نِن جنتس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ ادنا بندگی کٔرٕم نہٕ مےٚ تس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ یا بنی اقم الصلاۃ، گوٚبرا قٲیِم کٔرزِ نماز۔ یہِ کُس ونان؟ لقمان۔ کٔمِس؟ پننِس نیٚچوِس۔ وأمر بالمعروف، بیٚیہِ کٔرزِ میانہِ گوٚبرا امر بالمعروف۔ امر بالمعروف گوٚو نیکی ہُنٛد کٔرزِ پرچار، لُکن دِزِ نیکی ہٕنٛز دعوت، لُکن دِزِ نیکی ہٕنٛز ترغیب۔ پانہٕ تہِ کٔرزِ نیک کٲم، لُکن تہِ دِزِ امِچ دعوت۔ امر بالمعروف کٔرزِ گوٚبرا۔ وانہ عن المنکر، بیٚیہِ کٔرزِ نہی عن المنکر۔ لُکھ رُکٲوزٮ۪کھ بُرٲیِیو نِش، لُکھ رُکٲوزٮ۪کھ غلط کامیو نِش، پانہٕ تہِ رُکزِ، لُکن تہِ کٔرزِ ترغیب۔ اور امہِ پتہٕ فرموہس، واصبر على ما أصابك إن ذلك من عزم الأمور۔ میانہِ گوٚبرٕ، بیٚیہِ کٔرزِ صبر، بیٚیہِ کٔرزِ۔ اکھ ووٚنہس نماز پٔرزِ، نماز کٔرزِ قٲیِم، بیٚیہِ ووٚنہس امر بالمعروف کٔرزِ، بیٚیہِ ووٚنہس نہی عن المنکر کٔرزِ، امہِ پتہٕ ووٚنہس صبر کٔرزِ۔ کیازِ ووٚنہس صبر کٔرزِ؟ یقیناً ییٚلہِ انسان امر بالمعروف تہٕ نہی عن المنکر کرِ، أمِس ترٛاوَن نہٕ لُکھ سیٚدیو پدیو، أمِس خلاف گژھِ محاذ کھڑا، أمِس خلاف گژھِ اکھ بٔڑ جماعت کھڑا، أمِس لاگن لُکھ دِنۍ پامہٕ۔ أڑۍ وننس یہِ چھُ فلٲنۍ ایجنٹ، أڑۍ وننس أمِس چھُ فلٲنۍ مُلکہٕ پٮ۪ٹھ ایڈ واتان، أڑۍ وننس أمِس چھُ رۄپیہِ واتان، أڑۍ وننس أمِس چھُ یِژٕے قوم فساد تُلُن، أڑۍ وننس یہِ چھُ دیوان گوٚمُت، یُس یہِ دعوت چھُ پیش کران، یہِ نَے وُنیُک تام بوٗزمُتُے چھُ، نہ چھُ پننٮ۪ن آبا و اجدادن نِش بوٗزمُت، نہ چھُ پننٮ۪ن بُزرگن نِش بوٗزمُت۔ أڑۍ وننس یہِ چھُ ڈوٚلمُت، أڑۍ وننس أمِس چھُ پاگل گوٚمُت، أڑۍ وننس یہِ چھُ دیوان گوٚمُت۔ میانیو مسلمانو، کۄکر ناگ کیو غیور مسلمانو، یہِ چھُنہٕ صرف أزکُے ہوت معاملہٕ۔ گٔژھِو پٔرِو سیرت رسول صلی اللہ علیہ وسلم، نبی کریم سٕنٛز سیرت پٔرِو صلی اللہ علیہ وسلم۔ ییٚلہِ تِمو دعوت دِژ نا لُکن، تِم کھٔتۍ کوہِ صفہٕچ پہاڑی پٮ۪ٹھ۔ تۄہہِ چھا صفا وٕچھمُت؟ صفا تہٕ مروہ؟ صفا تہٕ مروہُک سعی کرنٲونو اللہ تعالیٰ، کرنٲونو زیارت بیت اللہ، وٕچھنٲونو چشمو صفا تہٕ مروہ اللہ تعالیٰ۔ صفا تہٕ مروہ چھُ رۄب سٕنٛدیو نِشٲنیو منٛز اکھ نِشٲنی۔ صفا مروہس کرنٲونو اللہ تعالیٰ چکر۔ صفہٕچ پہاڑی پٮ۪ٹھ کھوٚت محمد رسول اللہ صلی اللہ علیہ وسلم۔ قریش کٔرِن جمع، سردار کٔرِن جمع۔ کیٛاہ ووٚننکھ؟ تۄہہِ کیٛاہ مےٚ متعلق خیال؟ یِمو کوٚر عرض، "انت امین، انت صادق"، تُہۍ چھِو امانت دار تہٕ پٔزۍ یٲرۍ۔ فرموکھ، اگر بہٕ ونہٕ یتھ پہاڑی پتہٕ کنۍ چھُ فوج یِنہٕ وول، سُہ کرِ تۄہہِ پٮ۪ٹھ حملہٕ، تُہۍ مٲنِوا؟ وٕچھِو، یقین کیٛاہ اوس نبی علیہ السلامس پٮ۪ٹھ یِمن لوٗکن، اعتماد کیٛاہ اوس زیوٗنمُت رسول کریم صلی اللہ علیہ وسلم ہن۔ یِمو کوٚر عرض، اگر تُہۍ ؤنِو، یہِ آسہِ پوٚز۔ اتھ چھِ زٕ وجہ۔ اکھ وجہ چھُ، تۄہہِ چھُو نہٕ اپُز ووٚنمُت، یِہوٚے چھُ پیغمبرانہٕ کردار، یِہوٚے گژھِ کردار ژےٚ تہٕ مےٚ آسُن۔ أسۍ چھِ اکھ کتھ پوٚز ونان، بیٛاکھ کتھ اپُز ونان۔ کینٛہن نفرن چھُ تیُتھ توفیٖقہ، تِم چھِنہٕ پوٚز وننٕے زانٛہہ، تِم چھِ صرف اپُز ونان۔ تِمن چھُ باسان، توٚتام کھسی نہٕ سٲنۍ دال سیٖکس، یوٚتام نہٕ أسۍ اپُز۔ تِم چھِ عام کتھن منٛز تہِ اپُز ونان، عام کتھن منٛز تہِ۔ اور تمہِ اپزِ سۭتۍ نہ چھُ تِمن پانس فٲیدٕ آسان، نہ چھُ تٔمِس فٲیدٕ آسان، ییٚمِس تِم ونان۔ یہِ چھُ تِمن عادت بنیومُت اپُز ونُن۔ اپزِس چھِ ترٛےٚ قٕسم، تتھ منٛز چھُ اکھ یِہوٚے، عام کتھن منٛز اپُز ونُن، ییٚمیُک نہٕ نہ أمِس فٲیدٕ پانس، نہ تٔمِس، ییٚمِس یہِ ونان۔ رسول کریم صلی اللہ علیہ وسلم وٕچھِو اعتماد کیٛاہ اوس زیوٗنمُت۔ یِمو کوٚر عرض، اگر تُہۍ چھِو ونان، یہِ ہیٚکہِ پوٚز ٲسِتھ، اتھ چھِ زٕ وجہ۔ نمبر اکھ، تۄہہِ چھُو نہٕ اپُز ووٚنمُت۔ نمبر زٕ، تُہۍ چھِو تھزرس بِہِتھ، اسہِ چھَنہٕ اُکُن پتھ کُن نظر، تۄہہِ چھو اُکُن نظر، مُمکِن چھُ یہِ تہِ ہیٚکہِ اکھ وجہ ٲسِتھ۔ اگر تُہۍ ونان چھِو، یہِ چھُ پوٚز۔ وٕچھِو امہِ پتہٕ کیٛاہ ووٚنکھ، فرمایکھ، لوٗکو، اے قریشی سردارو، تیٚلہِ چھُو ونان محمد رسول اللہ صلی اللہ علیہ وسلم، قولوا لا الہ الا اللہ۔ تیٚلہِ پٔرِو لا الہ۔ یہِ چھو نٔنۍ حقیٖقت، چمکوٕنِس آفتابٕکۍ پٲٹھۍ چھو یہِ حقیٖقت۔ پٔرِو لا الہ الا اللہ تفلحوا، تۄہہِ دی اللہ تعالیٰ کامیٲبی۔ ییٚلہِ یہِ دعوت کٔرٕکھ پیش، یِمے ؤتھۍ، یِم وٕنیُک تام ونان ٲسۍ، تُہۍ چھِو پٔزۍ یٲرۍ امانت دار۔ یِمو ووٚن، اے محمد صلی اللہ علیہ وسلم، نعوذ باللہ، نعوذ باللہ، تۄہہِ پیٚیا اتھٕ ؤسۍ، تۄہہِ ہیوٗ اپزیورٕے چھُنہٕ کانٛہہ، نعوذ باللہ۔ اتہِ گوٚو جمٲژ منٛز اکھ نفر کھڑا، أمۍ ووٚن یہِ تہِ، دوٚپُن، اے محمد صلی اللہ علیہ وسلم، مےٚ چھُ باسان، ژےٚ چھُے دٮ۪مٲغی عارضہٕ گوٚمُت لاحق، نعوذ باللہ۔ اڑیو ووٚن، امے کتھِ خٲطرٕ کٔرِوا جمع؟ تُہۍ ما مجنون، تُہۍ ما دیوان، نعوذ باللہ۔ یِم پامہٕ دِژکھ حض؟ قرآن چھُ ونان، یِمو دِژ یِمے پامہٕ، محمد چھُ مجنون، محمد چھُ دیوان۔ پتہٕ دیُت اللہ تعالیٰ ہن تِمن جواب پانے۔ رسول کریم صلی اللہ علیہ وسلمس آو وننہٕ، ژٕ تھاو حض صبر میانہِ پیغمبر۔ رۄب حض دی یِمن جواب۔ نون والقلم وما يسطرون، ما أنت بنعمة ربك بمجنون۔ پتہٕ دیُت رۄبن جواب۔ رۄبن ووٚننکھ، قسم چھُم قلمُک، بیٚیہِ کینٛژھا قلمہٕ سۭتۍ لیکھنہٕ یِوان یا رسول اللہ صلی اللہ علیہ وسلم۔ قسم چھُم قلمُک، بیٚیہِ کینٛژھا قلمہٕ سۭتۍ لیکھنہٕ یِوان۔ رۄب چھُ قلمُک قسم ہاوان۔ قلمٕچ اہمیت گژھان امہِ سۭتۍ ثٲبت، بیٚیہِ اہلِ علمن ہٕنٛز فضیلت گژھان ثٲبت امہِ آیت سۭتۍ۔ رۄب چھُ قلمُک قسم ہٲوِتھ ونان، ما انت بنعمت ربک بمجنون۔ یِم چھُو تۄہہِ مجنون تہٕ دیوان ونان، یِمن چھُ رۄب دِوان جواب۔ قسم ہٲوِتھ چھُکھ رۄب ونان، میون پیغمبر نہ چھُ مجنون، نہ چھُ دیوان۔ رۄبن دیُت پانے جواب۔ یِمو ووٚن امہِ پتہٕ، نبی علیہ السلام چھُ تیٚلہِ شٲعر، یہِ چھُ شاعرانہٕ کلام پران، یا چھُ کاہن، نعوذ باللہ۔ رۄبن ووٚن پننِس پیغمبرس، تھاو حض صبر، بہٕ حض دِمکھ پانے جواب۔ وما هو بقول شاعر وما هو بقول كاهن۔ نبی علیہ السلامس شٲعر ونن والٮ۪و رۄب چھُ ونان، پیغمبر صٲب چھُنہٕ شٲعر، نہ چھُ پیغمبر علیہ الصلوۃ والسلام کاہن۔ پتہٕ دیُت رۄبن پانے تعارف پننِس پیغمبر سُنٛد۔ بہٕ ونہو یہِ کُس چھُ۔ یاسین والقرآن الحکیم انک لمن المرسلین۔ یِم چھِو تۄہہِ شٲعر، کٲہِن تہٕ مجنوٗن، دیوان ونان۔ رۄب چھُ ونان یِمن، تُہۍ چھِو بے شک مرسلینو اندر، پیغمبرو اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ دعوت چھُنہ کانٛہہ شروع کران، لُکھ چھِ أمِس پامہٕ دِوان، مگر اتھ چھُنہٕ کھوژُن، صبر چھُ تھاوُن، صبر چھُ تھاوُن، اطمینان چھُ تھاوُن۔ یقیناً چھِ کامیاب یِمنٕے لوٗکن کران پروردگار۔ تی ووٚن لقمانن پننِس نیٚچوِس، گوٚبرٕ، اکھ پٔرۍزِ نٮ۪ماز، بیٚیہِ کٔرۍزِ امر بالمعروف، بیٚیہِ کٔرۍزِ نہی عن المنکر، بیٚیہِ کٔرۍزِ صبر۔ ان ذلک من عزم الامور۔ یقیناً چھُے میانہِ گوٚبرٕ صبر کرُن عزم امورو اندر۔ عزم امورو اندر چھُے صبر کرُن میانہِ گوٚبرٕ۔ یہِ ووٚن لقمانن پننِس نیٚچوِس۔ گوٚو دعوتس منٛز چھُ صبر لٲزمی کمپوننٹ اکھ، لٲزمی جُز اکھ۔ داعیس گژھِ صبر آسُن، یہِ گژھِ نہٕ اشتعال انگیز آسُن، داعیس گژھِ صبر آسُن۔ رسول کریم صلی اللہ علیہ وسلم چھِ تاریخٕکۍ ساروی کھۄتہٕ بٔڑۍ داعی، بیٚیہِ ساروی کھۄتہٕ کامیاب تریٖن داعی۔ اتھ چھا شک کانٛہہ؟ اتھ چھُنہٕ کٕہٕنۍ شک، لا شک فیہ۔ نبی علیہ السلام چھِ تاریخٕکۍ ساروی کھۄتہٕ کامیاب داعی تہٕ ساروی کھۄتہٕ بٔڑۍ داعی۔ أسۍ ییٚلہِ تِہنٛز سیرت مبارکہ چھِ پران، أسۍ چھِنہ وٕچھان بار بار پیٚیہِ تِمن تکالیف، بار بار پیٚیہِ تِمن مصیبت، بار بار آیہِ تِمن مشکلات، مگر امہِ باوجود کوٚر صبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رۄبن ٲس تمِچ تاکید کٔرمٕژ، رۄبن ٲس تمِچ تاکید کٔرمٕژ، یا ایھا المدثر قم فانذر وربک فکبر وثیابک فطہر والرجز فاہجر ولا تمنن تستکثر ولربک فاصبر۔ رۄبن ٲس پننِس پیغمبرس صبرٕچ تلقین کٔرمٕژ۔ تۄہہِ یۄس کٲم حوالہٕ آیہِ کرنہٕ، ییٚمہِ کامہِ ہٕنٛز ذمہ دٲری تۄہہِ حوالہٕ آیہِ کرنہٕ، ییٚمہِ کامہِ ہُنٛد بار تُہنٛدٮ۪ن مُبارک شانن پٮ۪ٹھ ترٛاونہٕ آو، اتھ کامہِ منٛز چھُے صبر کرُن یا رسول اللہ صلی اللہ علیہ وسلم۔ اور نبی علیہ السلامو کوٚر تہِ صبر، نتہٕ یِم حالات پیش آیہِ، یِم حض حالات پیش آیہِ۔ پننِس حجرس منٛز پران نماز محمد رسول اللہ۔ أزکِس داعیس کتہِ چھُ یوٗت برداشت؟ یہِ چھُ خۄطبہٕ ہیٚرِ پٮ۪ٹھٕے تھاپڑ کڑان أتی مُقتدیَس، أمِس کتہِ چھُ تیوٗت تاب؟ اَسہِ کوٚر یہِ دیٖن پننہِ کردارٕ سۭتۍ بدنام، یہِ چھُس بہٕ صاف تۄہہِ ونان۔ اَسہِ کٔرۍ لُکھ دوٗر پننہِ کردارٕ سۭتۍ، لُکھ دوٗررٲے اَسہِ ییٚمہِ دعوت نِش، ییٚمہِ دیٖنہٕ نِش پننیو کردارو سۭتۍ تہٕ پننیو کرتوٗتو سۭتۍ۔ اگر داعیس کردار صحیح آسہِ، اگر داعی سٕنٛدۍ اخلاق صحیح آسن، کینٛہہ گژھن نہٕ لُکھ دوٗر، بلکہِ لُکھ یِین کیٛاہ؟ لُکھ یِین نزدیٖک۔ فبما رحمة من اللہ، رۄب چھُنہ ونان، اگر حض تُہۍ دِل سخت آسہِ ہیو یا رسول اللہ صلی اللہ علیہ وسلم، یِم صحابہ رُکہِ ہن نہٕ تیٚلہِ تۄہہِ نِش، مگر یہِ چھُ رۄب سُنٛد فضل، تُہُنٛد دِلہِ مُبارک چھُ نرم۔ تُہُنٛد دِلہِ مُبارک چھُ نرم، یِم چھِ گُرویٖد گژھان تُہٕنٛدۍ، یِم چھِ مُشتاق گژھان تُہٕنٛدۍ، یِم چھِ پروان بنان تُہٕنٛدۍ۔ اور روایتن منٛز چھُ انس ابن مالک چھُ فرماوان پانے رضی اللہ تعالیٰ، دپان، ییٚلہِ بہٕ مجلس منٛز اوسُس نٮ۪بر نیران، مےٚ اوس دِلس راوان اطمینان، مےٚ اوس دِلس راوان قرار تہٕ سکوٗن۔ ییٚلہِ بہٕ گرٕ اوسُس واتان، بے قرار اوسُس گژھان توٚتام، یوٚتام نہٕ بہٕ بیٚیہِ اوسُس نیشن روئے مبارک جناب محمد رسول اللہ۔ اکہِ دۄہ گوٚو انس رضی اللہ عنہ گرٕ، دپان، وُنہِ چھُس بہٕ اڑوتے، مےٚ پھیوٗر، مےٚ روٗزن سکوٗنٕے، بہٕ گوس بے قرار، بہٕ آوُس واپس۔ دوٗرے پیٚیَم روئے مبارکس کُن نظر۔ مےٚ ووٚن، لوٚگ یہِ میون مول موج، اتھ روئے مبارکس قربان یا رسول اللہ۔ زن حض چھُ یہِ آفتاب اتھ روئے مبارکس اندر گردش کران یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس صحابن ہُنٛد محبت نبی علیہ السلامس تام۔ اور یہِ محبت اوس نہٕ ہنگہٕ منٛگ۔ نبی علیہ السلام اوس تِتھ پٲٹھۍ تِمن سۭتۍ پیش یِوان، تِم ٲسۍ مُشتاق گژھان تِہنٛدۍ، تِم ٲسۍ پروان بنان تِہنٛدۍ۔ یِتھے پٲٹھۍ چھُ ابو ایوب انصاری رضی اللہ عنہس متعلق ییٚلہِ رسول کریم صلی اللہ علیہ وسلمو ہجرت کٔر، کُکُن کٔرٕکھ ہجرت؟ مدیٖنہٕ کُن۔ مدیٖنہٕ بنے تِم مہمان کٔمۍ سٕنٛدۍ؟ ابو ایوبِ۔ حالانکہ سُہ اوس گرِ بِہِتھ، غریٖب اوس، کم پاے اوس، سُہ اوس گرِ بِہِتھ۔ تٔمِس ٲس گرٕ واجِنۍ دیٖندار۔ دوٚپنَس، "ابو ایوب، ژٕ تہِ نیٖرِ زِ ہا، نبی علیہ السلام مُمکِن چھُ سانے بنہِ ہے مہمان۔" دوٚپنَس، "زوجہ کیٛاہ چھَکھ کران؟" مدیٖنٕکۍ بٔڑۍ مٔہنی درٛٲمٕتۍ رسول کریم صلی اللہ علیہ وسلمس استقبال کرنہِ۔ کتہِ ٲسۍ غریٖب تہٕ کتہِ تِم صاحبِ ثروت؟ دوٚپنَس، "اے میانہِ خاندار، گرٕ واجِنۍ گژھِ نا آسٕنۍ تہِ؟" دوٚپنَس، "اے میانہِ خاندار، ژےٚ چھے ظٲہری اسبابن پٮ۪ٹھ نظر، ژٕ تھاو نظر رب العالمینس پٮ۪ٹھ۔ چٲنۍ کٲم چھُ نیرُن، بہٕ ترٛاوَے مصلی، بہٕ لاگَے نماز پرٕنۍ، مُمکِن چھُ اَسہِ ما کرِ مدد پروردگار۔" دپان ابو ایوب، بہٕ تہِ درٛاوُس مندچھ مندچھ۔ مےٚ دوٚپ، اتہِ چھِ صاحبِ ثروت، کتہِ یِم تہٕ کتہِ أسۍ؟ أسۍ غریٖب۔ بہٕ تہِ چھُس لاینہِ منٛز بِہِتھ، خبر سونُے ما بنہِ مہمان رسول کریم صلی اللہ علیہ وسلم۔ نبی علیہ السلامن ییٚلہِ تشریف اوٚن، لُکو لوگ اوٗنٹنہِ لاکمہِ تھپھ دِنۍ۔ نبی علیہ السلامو فرمووُکھ، أمۍ سٕنٛز رکاب ترٛٲیِو یَلہٕ۔ یہِ چھُ رۄب سٕنٛدِس فٲصلس تابع، ییٚتٮ۪ن یہِ بیٚہہِ، تٔتی بنہِ، تِہُنٛدُے بنہِ مہمان رسول کریم صلی اللہ علیہ وسلم۔ اوٗنٹِنۍ چھِ پکان پکان، یہِ رُکے أکِس جایہِ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، یہِ کٔمۍ سُنٛد چھا جاے؟ دپان صحابی درٛاو نٮ۪بر، ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ دوٚپُن، ؤلِو یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ محبت یِمن صحابن۔ أسۍ گٔے بس دعویٰ، أسۍ چھِ صرف دعویٰ کران۔ صحابن اوس دعویٰ تہِ، مگر دعویٰ سۭتۍ ٲس دلیل تہِ۔ عرض کوٚرُن، اللہ تعالیٰ ہن حض چمکو میون مقدر، تُہۍ حض بٔنِو میٲنی مہمان یا رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کیٛاہ مہمان نوٲزی کٔرٕن؟ پتہٕ کٔرٕن عظیٖم مہمان نوٲزی، عظیٖم مہمان نوٲزی کٔرٕن عظیٖم پیغمبرس، عظیٖم مہمان نوٲزی کٔرٕن۔ پتہٕ ییٚلہِ غذا اوس نا سوزان رسول کریم صلی اللہ علیہ وسلمس، پننِس غلامس اوس ونان ابو ایوب رضی اللہ عنہ، ابو ایوب انصاری رضی اللہ عنہ، دپان اوس، "اے میانہِ غلامہٕ، یُتھُے غذا آسٮ۪کھ نِوان، ژٕ ٲسۍ زِ نظر تھاوان، کتٮ۪ن لاگہِ بانس پنُن دستِ مبارک محمد رسول اللہ، کتٮ۪ن لاگہِ اتھ پننہِ انگشتِ مبارک رسول کریم صلی اللہ علیہ وسلم۔" غلامن کوٚر اکہِ دۄہ عرض، دوٚپُن، "تُہۍ چھِو بار بار یہِ سوال پرژھان، بہٕ حض ونے تہِ ژےٚ کتٮ۪ن لاجکھ پننہِ انگشتِ مبارک، ژٕ کیٛاہ کرکھ؟" دوٚپُن، "ییٚتٮ۪ن بانس انگشتِ مبارک آسن لاجمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، تٔتی لاگہِ بانس پننہِ انگجہِ ابو ایوب انصاری رضی اللہ تعالیٰ۔" یِم گٔے صحابہ، یِم گٔے صحابہ۔ نبی کریم صلی اللہ علیہ وسلم تہِ وٕچھ دعوتس منٛز انتہٲئی زیادٕ تکالیف، انتہٲئی زیادٕ مشکلات وٕچھ رسول کریم صلی اللہ علیہ وسلم یہِ دعوتس اندر۔ مگر صبرس ہٕژ کٲم حضرت محمد رسول اللہ، صبرس ہٕژٕکھ کٲم، استقامتس ہٕژٕکھ کٲم۔ أزکِس داعیس چھُ پیوٚش پکان پیٚٹھۍ، بس یہِ چھُ دعوتٕے ترٛاوان۔ أمِس چھِ مٔے ٹۄپھ لاگان، یہِ چھُ دپان، "نہ حض، مےٚ پزِ نہٕ اور گژھُن، وۄنۍ چھا دیٖنُک تھم مے سیٖنس پٮ۪ٹھ، مے چھا دیٖنٕچ بار ہیوٚتمُت، مے چھا ذمہٕ دٲری وۄنۍ ہیٚژمٕژ، کر تہٕ پنُن پان بدنام، مے چھا وۄنۍ یہِ کٲم کرٕنۍ؟" ییٚلہِ نہٕ یہِ کٲم ژٕ کرکھ، تیٚلہِ کُس کرِ؟ یہِ کٲم چھِ اَسہِ، کیازِ أسۍ چھِ ذمہٕ دار۔ اور اَسہِ چھِ یہِ ذمہٕ دٲری حوالہٕ آمٕژ۔ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ داعی۔ "بلغوا عنی ولو آیہ"۔ أمۍ حدیثن بنٲے أسۍ سٲری داعی۔ أسۍ چھِ داعی سٲری، الحمدللہ۔ اور اَسہِ سارنٕے چھُ پننہِ پننہِ بساطہٕ مطابق دعوتُک یہِ فریضہٕ انجام دیُن۔ اَسہِ یِن تکلیف تہِ برداشت چھُ کرُن۔ تکلیف پیٚیہِ رسول کریم صلی اللہ علیہ وسلمس۔ اَکہِ دۄہ چھُ پننِس حجرس منٛز پران نماز۔ حجرس منٛز چھِ نماز پران۔ ہمساے یُس تہِ اتٮ۪ن اوس، یہِ چھُ لگاوان ژھۄٹھ، گندگی کران جمع، یہِ لایان نبی علیہ السلامس۔ سیرتس اندر چھُ لیکھِتھ، دپان، زانٛہہ ووٚنُکھ نہٕ یِمن واپس کینٛہہ۔ اگر داعیس ییٚتہِ وۄنۍ کانٛہہ کینٛہہ، ہُہ ونٮ۪س اکٲے کتھ، داعی انٮ۪تھ ژور واپس۔ سٲنۍ داعی چھِ تمہِ مزاجٕکۍ، اگر یِمن مقتدی اکھ کتھ ونہِ، یِم وننس ژور واپس۔ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس سیرتس اندر چھُ دپان، زانٛہہ چھُکھ نہٕ یِمن ہمساین کینٛہہ ووٚنمُت سوائے أکِس موقعس پٮ۪ٹھ، ییٚلہِ یِمو حد کوٚر پار۔ پتہٕ درٛاو اکہِ دۄہ پننہِ حجرٕ مبارکہٕ منٛز نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن ہمساین کُن لویِن آلو۔ دوٚپنکھ، میانیو ہمسایو، یہِ کۄس ہمسایہِ گٔری؟ تُہۍ چھِو پننِس ہمسایس تکلیف دِوان۔ یہِ کۄس ہمسایہِ گٔری؟ یہِ کُس ہمسایہِ گٔری ہُنٛد حق؟ تُہۍ چھِو پننِس ہمسایس اِزا، یہِ شوٗبہِ نہٕ ہمسایس، یہِ شوٗبہِ نہٕ ہمسایس کینٛہہ۔ یہِ چھُکھ ووٚنمُت یِمن۔ تاریخُک کامیاب تریٖن داعی تہٕ عظیٖم تریٖن داعی محمد رسول اللہ۔ یِمن آو وننہٕ، اتھ منٛز حض تھٲیزِ دعوتس منٛز صبر، یہِ نہ حض اشتعال انگیزی کٲم ہٮ۪کھ یا رسول اللہ صلی اللہ علیہ وسلم۔ اور رسول کریم صلی اللہ علیہ وسلم دیُت یہِ ثٲبت تہِ کٔرِتھ وقتاً فوقتاً۔ طائف گٔے، تِمو لایہِ کنہِ۔ طائف گٔے، تِمو لایہِ کنہِ۔ بیٚیہِ ؤنِکھ سخت الفاظ۔ تِم ٲسۍ ترٛےٚ بارٕنۍ۔ أکِس اوس ناو حبیب، بیٚیِس اوس ناو مسعود، بیٚیِس تہِ اوس کیٛاہ تام ناو۔ تِمو لایہِ کنہِ نبی علیہ السلامس۔ بلکہِ چھُ زید بن حارثہ رضی اللہ عنہ کران بیان، دپان، تِم ٲسۍ نبی علیہ الصلوۃ والسلامس یِم مبارک زانو ٲسۍ، تِم ٲسۍ نشان بناوان زانو نبی علیہ السلام سٕنٛدۍ۔ کیازِ یۄس یہِ أڑِج چھےٚ نا زنٛگہِ ہٕنٛز آسان، یہِ بیٖن یتھ أسۍ ونان چھِ، یہِ چھِ بڑٕ زٲوِج، اتھ چھُ معموٗلی کُنہِ ساتہٕ لگان، انسانس چھُنہٕ رفتارٕے روزان پکنس سُہ۔ یِم ٲسۍ جان بوٗجھ کے نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن زانوَن کنہِ لایان۔ زید بن حارثہ رضی اللہ تعالیٰ عنہ چھُ کران بیان، دپان، زخمی گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ نہٕ ییٚمہِ دیٖنٕچ قدرٕے۔ کیازِ اسہِ چھُ یہِ دیٖن وراثتس منٛز میلیومُت، اسہِ چھَنہٕ ییٚمہِ خٲطرٕ محنت پیٚمٕژ کرٕنۍ، اسہِ چھَنہٕ پیٚمٕژ محنت کرٕنۍ کینٛہہ۔ نبی علیہ الصلوۃ والسلامس گوٚو خوٗنہِ مُبارک جٲری۔ اتھ چھُ کٲشُر ونان، کٲشُر نعت خوان ونان، دپان، کٕم ستم تُلۍ سانہِ باپتھ تمہِ رسولِ رحمتن۔ تُلۍ نہ حض؟ کٕم ستم تُلۍ سانہِ باپتھ تمہِ رسولِ رحمتن۔ اسہِ کیٛاہ پزِ ہے تہٕ اسہِ کیٛاہ کوٚر؟ ترٛووتھن، مٔشرووتھن، مٔشرووتھن، مٔشرووتھن۔ ژےٚ ترٛووُتھ محمد رسول اللہ صلی اللہ علیہ وسلم طائفہٕ کِس بازرس منٛز، ییٚمِس چانہِ باپتھ کنہِ لایکھ۔ زخمی گوٚو رسول کریم صلی اللہ علیہ وسلم، خوٗنہِ مُبارک گوٚو جٲری۔ یوٗتاہ گوٚو خوٗنہِ مُبارک جٲری، نالانہِ مُبارکس تہٕ پایہِ مُبارکس گوٚو خوٗنہِ مُبارکس سۭتۍ واٹھ۔ زید بن حارثہ رضی اللہ تعالیٰ عنہ چھُ طائفُک واقعہ کران بیان، دپان، بہٕ چھُس کوٗشش کران کُنہِ پٲٹھۍ کرٕ ہا بہٕ دفاع پننِس پیغمبرس، مگر تمام اطرافو چھُ کنہِ یِوان، دٔچھِنۍ تہِ، کھووٕرۍ تہِ، پتہٕ تہِ، برٛونٛہہ تہِ۔ بہٕ چھُس کوٗشش کران بہٕ کرٕ ہا دفاع۔ یِتھ پٲٹھۍ تِتھ پٲٹھۍ نی مےٚ أکِس باغس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس باغس منٛز کٔرِم دٲخل۔ دپان، بہٕ چھُس وٕچھان، پیغمبر صٲب چھُنہٕ پٔکِتھ ہٮ۪کان۔ یہِ چھِ حالت۔ پیغمبر صٲب چھُنہٕ پٔکِتھ ہٮ۪کان کینٛہہ۔ ییٚلہِ باغس منٛز أسۍ ژایہِ، مےٚ کوٚر دفاع، باغس منٛز وٲتۍ، اتٮ۪ن کوٚرُکھ دُعا اکھ۔ سُہ دُعا چھُ سیرت کٮ۪ن کِتابن منٛز مذکوٗر۔ آز تہِ چھُ سُہ دُعا انسان پران، انسانس چھُ کرٛٮ۪ہن مازٕے ژھٮ۪نان سیوٚد۔ یہِ دُعا کیٛاہ اوس؟ اللهم إليك أشكو ضعف قوتي وقلة حيلتي وهواني على الناس۔ یہِ چھُ زیوٗٹھ دُعا، معنی چھُو پتہ کیٛاہ چھُ امیُک؟ اے میانہِ رۄب، کوٚت گژھِ محمد رسول اللہ؟ رۄبا، بہٕ کوٚت گژھٕ؟ عربہٕ کٮ۪ن گوس دعوت دِنہِ، قریشین گوس دعوت دِنہِ، تِمو ٹھُکرٲو میٲنۍ دعوت۔ میانہِ رۄبا، امہِ پتہٕ آوُس طائف یہِ دعوت ہٮ۪تھ۔ یقینی محکم اوسُم یِم کرن اسلام قبول، یِم دِین یتھ دعوتس جاے۔ مگر یہِ نہٕ وُنیُک تام قریشو کوٚرمُت اوس، تہِ کوٚر وٕنکٮ۪س یِمو طائفہٕ کیو۔ میانہِ رۄبا، وۄنۍ کوٚت گژھِ محمد رسول اللہ؟ اے میانہِ رۄب، کتہِ کرِ شکایت محمد رسول اللہ؟ اللهم إليك أشكو ضعف قوتي۔ اے میانہِ رۄب، وۄنۍ چھُس چٲنِس دربارس منٛز پنٕنۍ شکایت ہٮ۪تھ یِوان۔ پنٕنۍ شکایت چھُسے ژےٚ کران، پنُن شکوٕ چھُسے کران، اے میانہِ رۄب۔ اللهم إليك أشكو ضعف قوتي۔ اے میانہِ رۄب، وۄنۍ چھُسے پننہِ قوت چہِ کمزوری ہٕنٛز شکایت ژےٚ کران۔ وقلة حيلتي، بیٚیہِ چھُسے پننٮ۪ن اسبابن ہٕنٛدِ کمی ہٕنٛز شکایت تہِ ژےٚ کران، وسٲیلن ہٕنٛدِ کمی ہٕنٛز شکایت تہِ چھُسے ژےٚ کران۔ وهواني على الناس، بیٚیہِ چھُسے میانہِ رۄب ژےٚ شکایت کران۔ ژےٚ برونٛہہ کنہِ چھُس بہٕ پنُن یہِ گِلہٕ تھاوان، ژےٚ برونٛہہ کنہِ چھُس پنُن شِکوٕ تھاوان، یۄس یہِ بے عزتی یِمن لوٗکن منٛز گژھان چھم۔ اے میانہِ رۄبہٕ، ژےٚ کٕمن لوٗکن کوٚرتھس بہٕ حوالہٕ؟ ژےٚ کوٚرتھسا بہٕ تِمن لوٗکن حوالہٕ، یِم یہِ یژھن تہِ کرن ذاتِ مبارکس سۭتۍ۔ یِمن گٔے مرضی مےٚ کنہِ لاینہِ، یِم لاینم کنہِ۔ یِمن گٔے مرضی مےٚ سۭتۍ زیادتی کرٕنۍ، یِم کرن مےٚ سۭتۍ زیادتی۔ رۄبا، یہِ کتھ قومس کوٚرُتھ حوالہٕ محمد رسول اللہ؟ یہِ کتھ قومس کوٚرُتھ پنُن پیغمبر ژےٚ حوالہٕ؟ مگر امہِ دُعہٕکۍ ٲخری الفاظ ٲسۍ، میانہِ رۄبا، اگر امہِ باوجود ژٕ چھُہم رٲضۍ، تیٚلہِ چھُے نہٕ کانٛہہ غم محمد رسول اللہ۔ اگر دُنیا گژھِ خلاف رۄبا، ژٕ گوٚژھ ہم رٲضۍ آسُن، تیٚلہِ چھُنہٕ کانٛہہ غم رسول کریم صلی اللہ علیہ وسلمس، تیٚلہِ چھُے نہٕ مےٚ کانٛہہ غم، مگر ژٕ گوٚژھُکھ مےٚ رٲضۍ۔ یہِ دُعا کرنٕچ ٲس تٲڑ۔ اللہ تعالیٰ ہس آیہِ غٲرت، تِکیازِ رۄب چھُ ساروی کھۄتہٕ زیادٕ غٲرت وول۔ رۄبن سوٗزۍ پہاڑن ہٕنٛدۍ فرشتہٕ، پہاڑن ہٕنٛدۍ فرشتہٕ آیہِ، عرض کوٚرُکھ، أسۍ چھِ ملک الجبال یا رسول اللہ، أسۍ حض چھِ پہاڑن ہٕنٛدۍ فرشتہٕ، ژٕ کر حض حُکم، أسۍ حض انہوکھ ژوروٕنی طرفن ہٕنٛدۍ پہاڑ، یِم پہاڑ رلاوہوکھ، طائفٕچ یہِ بستی کرہون نیست نابود۔ یِمو دیُتا تۄہہِ تکلیف؟ اللہ تعالیٰ چھُ قوت۔ اور رۄبہٕ سٕنٛز مخلوق یِم زن فرشتہٕ چھِنہ، یِم تہِ چھِ واریاہ قوی، یہِ گژھِ تھاوُن یاد۔ ییٚلہِ قیامت کہِ دۄہ جہنم یی نا اننہٕ، 70,000 لاکمہٕ آسن اتھ جہنمس، اتھ آسن 70,000 فرشتہٕ لمن، 70,000 فرشتہٕ۔ تۄہہِ چھا پتہ یِم فرشتہٕ کۭتیاہ قوی آسن؟ روایتن منٛز چھُ یِم فرشتہٕ آسن ییٖتۍ قوی، یۄس کنٕچ یہِ پھیٚژ چھےٚ نا، کنہٕ پھیٚژ، کنہٕ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام پکہِ یِمن اکھ شاہ سوار 600 ؤرین۔ کنہٕ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام ہیٚکہِ یِہنٛدِ پھیٚکہِ پٮ۪ٹھ کنہٕ پھیٚژِ تام شاہ سوار پٔکِتھ 600 ؤرین، بیٚیہِ مۄکلٮ۪س نہٕ سفرٕے۔ ییٖتۍ آسن یِم قوی، یِم فرشتہٕ۔ اوے گژھِ سورہ نازعات پرُن، تۄہہِ ترِ فکرِ کہِ فرشتن ہٕنٛز قوت کۭژاہ چھِ۔ یہِ کائنات چھُ، یہِ زٔمیٖن چھُ، یہِ چھُ لۄکُٹ مۄکُٹ اکھ پلینٹ اکھ۔ اللہ تعالیٰ سٕنٛز یہِ کائنات چھُ واریاہ زیادٕ وسیع۔ بہٕ اوسُس اوترٕ طویل أکِس سفرس پٮ۪ٹھ مُلکہٕ نٮ۪بر۔ پتہٕ ٲسۍ جہازس منٛز سفر کران، بہٕ اوسُس پننٮ۪ن یارن دوستن جہازس منٛز ونان، مےٚ دوٚپمکھ، ہے، بڑٕ حیرانگی چھِ گژھان۔ أسۍ ٲسۍ سمندرس کُن بۄن کُن وٕچھان، تتہِ ٲسۍ تِم بٔڑۍ بٔڑۍ شِنوٗ پہاڑ یِوان أتھۍ، بٔڑۍ بٔڑۍ گلیشر یِوان أتھۍ۔ مےٚ دوٚپمکھ، اسہِ چھُ باسان، یہِ زٔمیٖن چھُ شاید بوٚڑ کینٛہہ تام کمالا، یہِ چھُ بوٚڑ کینٛہہ تام سیارٕ چھُ یہِ۔ مگر تُہۍ دِیِو ہیٚرٕ بۄن نظر، تُہۍ وٕچھِو اللہ تعالیٰ سٕنٛز یہِ کائنات کۭژاہ وسیع چھِ۔ یہِ کائنات سمجھنس نِش چھُ قٲصر انسان۔ رۄب کِتھ پٲٹھۍ چھُ ییٚمہِ تمام کائناتُک نظام بیک وقت چلاوان۔ سورہ نازعات گژھِ پرُن، والنازعات غرقا، والناشطات نشطا۔ رۄبس چھِ کینٛہہ فرشتہٕ تہِ یِم تیران چھِ آسان ہواہس اندر۔ رۄبس چھِ قوی فرشتہٕ۔ جبرائیل علیہ السلام کۭتیاہ پر؟ 600 پر چھِ جبرائیل علیہ السلام۔ زٕ پر چھِ تیٖتۍ بٔڑۍ، ییٚلہِ جبرائیل علیہ السلام تِم زٕ پر چھُ مُژراوان، مشرق و مغربس چھُ سٲرسٕے پردٕ کران۔ مشرق و مغرب چھُ تمام دوٚنۍ پرن تل یِوان جبرائیل علیہ السلام سٕنٛدٮ۪ن۔ ییٖتیٛاہ قوی فرشتہٕ چھِ اللہ تعالیٰ ہس، ییٖتیٛاہ قوی فرشتہٕ۔ پہاڑن ہٕنٛدۍ فرشتہٕ آیہِ، یہِ حض کرہون یہِ طائفٕچ بستی نیست نابود، دِ حض حُکم۔ رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، اے فرشتو، نبی علیہ الصلوۃ والسلام چھِ رحمت للعالمین مبعوث سپدیمٕتۍ۔ أسۍ چھِ دعا کران اللہ تعالیٰ ہس، اللہم اہد قومی فانہم لا یعلمون۔ رۄبس ؤنِو، نبی علیہ السلام چھِ دعا کران، یتھ قومس کر ہدایت، یِمو پرزنوو نہٕ رسول کریم۔ پتھروں کی بارش نبی پر اور نبی یہ دعا کر رہے ہیں، بخش دے میرے مولا انہیں تو، یہ ہمیں ہی نہیں جان پائے۔ یِمو پرزنووُے نہٕ رسول کریم صلی اللہ علیہ وسلم، مگر رۄبا یِمن دِ ہدایت۔ رۄبن کوٚر ہدایتُک دعا، یا نبی علیہ السلامو کوٚر رۄبس ہدایتُک دعا یِہنٛدِ خٲطرٕ۔ یہِ چھِ دعوت، یتھ منٛز پیٚیَن واریاہ تکالیف، یتھ منٛز پیٚیَن واریاہ مُشکلات۔ گابرُن چھُنہٕ، ڈٔٹِتھ چھُ روزُن، استقامتُک چھُ مظٲہرٕ کرُن۔ یقیناً چھُ أکِس مُخلص داعیَسٕے کامیٲبی آسان انشاءاللہ۔ أسۍ چھِ پتھ کُن تہِ وٕچھان آمٕتۍ۔ یِم سٲنۍ صحابہ ٲسۍ، تِمن تہِ پیٚیہِ یتھ دعوتس منٛز واریاہ زیادٕ سختی۔ پیٚیَکھ نہ حض؟ اڑٮ۪ن آیہِ جسمٲنی اعتبار اِزا دِنہٕ، اڑٮ۪ن آو مٲلی اعتبار اِزا دِنہٕ، اڑٮ۪ن آو زُبٲنۍ سۭتۍ اِزا دِنہٕ، زُبٲنۍ سۭتۍ تکلیف دِنہٕ۔ سلفو کوٚر برداشت۔ اللہ تعالیٰ ہن دِژ تِمنٕے کامیٲبی۔ 22 لچھن مربع کلومیٹرن پٮ۪ٹھ کٔر نہٕ ہنٛگہٕ منٛگہٕ تِمو حکوٗمت۔ تتھ اوس کردار پتہٕ کنہِ، تتھ اوس اکھ کیریکٹر اکھ پتہٕ کنہِ۔ یہِ اوس نہٕ ہنٛگہٕ منٛگہٕ کینٛہہ۔ أسۍ چھِنہٕ آز گرِکٮ۪ن پانٛژن فُٹن پٮ۪ٹھ ہٮ۪کان اسلام نٲفذ۔ وجہ؟ أسۍ چھِ اسلام نِش دوٗریمٕتۍ۔ اَسہِ چھَنہٕ خبرٕے اسلام کیٛاہ چھُ۔ اَسہِ چھُنہٕ اسلام فِکرے توٚرمُت۔ اَسہِ چھَنہٕ مُسلمٲنیت سمجھی آمٕژ۔ أسۍ چھِ سرکٲری کھاتٕکۍ سٲری مُسلمان۔ رۄب سٕنٛدِس کھاتس منٛز چھا أسۍ مُسلمان، تہِ چھَنہٕ پتہ، مگر سرکٲری کھاتٕکۍ چھِ أسۍ مُسلمان۔ عبداللہ، عبدالرحمان، مبشر، بشیر وغیرہ سرکٲری کھاتٕکۍ سٲری مُسلمان۔ اَسہِ چھُ تلاش کرُن، رۄب سٕنٛدِس کھاتس منٛز چھِ أسۍ مُسلمان شُمار کِنہٕ کِہیٖنۍ۔ سُہ چھُ ساروی کھۄتہٕ اہم چیٖز۔ یِم سٲنۍ سلف ٲسۍ، تِمن تہِ پیٚیہِ واریاہ تکالیف۔ یِم زن ائمہ اربع ٲسۍ، یِمن اندر ابو حنیفہ رحمۃ اللہ، امام ابو حنیفہ رحمہ اللہ، تِمو کوٚڑ نا جیل؟ امام ابو حنیفہ رحمہ اللہ کۭتِس وقتس ٲسۍ جیلس اندر؟ کۭتیاہ تکالیف تُلۍ تِمو ییٚمہِ دیٖنہٕ خٲطرٕ؟ امام شافعی رحمہ اللہ سٕنٛدِ قتلٕکۍ منصوٗبہٕ بنٲوِکھ، یہِ ژھٕنہون قتل کٔرِتھ۔ امام مالکس کۭژاہ سختی أنِکھ، تِم کھٲلِکھ أکِس موقعس پٮ۪ٹھ کھرس۔ امام اہل المدینہ، امام مالک رحمہ اللہ، ییٖژ أنِکھ سختی، أکِس موقعس پٮ۪ٹھ اوس نہٕ کِہیٖنۍ، پتہٕ کُن مکانُک چھت امام مالک رحمہ اللہ۔ یہِ دیٖن نسا ووت ہنٛگہٕ منٛگہٕ تۄہہِ نِش، یتھ پٔتۍ کِنۍ چھِ سیکرِفایس سانٮ۪ن سلفن ہُنٛد، یتھ پٔتۍ کِنۍ چھِ قربٲنی سلفن ہٕنٛز۔ سۄ قربٲنی چھِ یاد کرنٕچ ضروٗرت۔ سلفو کوٗتاہ چھُ یتھ پٮ۪ٹھ سیکرِفایس کوٚرمُت۔ امام مالکن ژھُن مکانسٕے چھت کٔرِتھ، کھرس کھولُکھ امام مالک رحمہ اللہ۔ اور احمد ابن حنبل رحمہ اللہ سُنٛد چھُ مشہوٗر مسئلہ خلقِ قرآنس پٮ۪ٹھ، تیوٗتاہ لویُکھ امام احمد ابن حنبلس، تمہِ وقتٕکۍ علماء چھِ دپان، اگر ۂسِس تیوٗت لایہو، سُہ تہِ مرِ ہے۔ یوٗتاہ لویُکھ امام احمد ابن، دوٚپہس، "وَن قرآن چھُ مخلوٗق۔" وقتٕکۍ بادشاہن ووٚنُس، "وَن قرآن چھُ مخلوٗق۔" احمد ابن حنبل رحمہ اللہ سٕنٛدۍ کیٛازِ چھِ أسۍ مرہوٗنِ مِنت، امام اہل السنہ؟ تٔمۍ ووٚن اَکٲے کَتھ بادشاہس گۄڈٕ تہِ تہٕ ٲخرس پٮ۪ٹھ تہِ۔ دوٚپنس، اگر ژٕ وَنان چھُکھ قرآن چھُ مخلوٗق، قرآن چھا مخلوٗق؟ قرآن چھُنہٕ مخلوٗق، قرآن چھُنہٕ مخلوٗق کینٛہہ۔ قرآن کیٛاہ چھُ؟ یہِ چھُ رۄبہٕ سُنٛد کلام۔ یہِ چھُ اللہ تعالیٰ سُنٛد کلام، یہِ چھُ کلام اللہ، هو کلام اللہ تعالیٰ، یہِ چھُ رۄبہٕ سُنٛد کلام۔ امام احمد ابن حنبلن ووٚن بادشاہس گۄڈٕنِچ کتھ تہِ سۄے تہٕ ٲخری تہِ۔ دوٚپنس، بادشاہ، ژٕ چھُکھ ونان قرآن چھُ مخلوٗق، بہٕ تہِ مانہٕ قرآن چھُ مخلوٗق، مگر یا دِ مےٚ دلیٖل قرآن سۭتۍ، یا دِ مےٚ دلیٖل حدیثِ رسول سۭتۍ۔ یہِ ٲس گۄڈٕنِچ تہِ کتھ، ٲخری تہِ کتھ۔ تیوٗتاہ کوٚر بادشاہن پریشر، تیوٗتاہ ترٛوو بادشاہن دباو، یِم وقتٕکۍ بٔڑۍ عالم تہِ ٲسۍ، تِم تہِ جُکے بادشاہ سٕنٛدِس دباوس تل کنہِ۔ تمہِ وقتٕکۍ بٔڑۍ علماء، بٔڑۍ جید علماء کرام، بادشاہن کٔر تیٖژ سختی تِمن پٮ۪ٹھ، تِم تہِ جُکے بادشاہ سٕنٛدِس فرمانس برونٛہہ کنہِ۔ تِمو ووٚن، اسہِ چھُ وٕنکیٚس زُو بچاوُن، حالات ٲسۍ تیٖتۍ سخت۔ تِمو ووٚن بادشاہس، اگر ژٕ ونان چھُکھ قرآن چھُ مخلوٗق، أسۍ تہِ چھِ ونان کیٛاہ؟ قرآن چھُ مخلوٗق۔ پتہٕ ییٚلہِ یہِ حالت وٕچھ نا کینٛہہ مُخلص مُسلمانو، تِم آیہِ احمد ابن حنبل رحمہ اللہس نِش۔ دوٚپُس، اسہِ حظ باسان اہل سنتُک ژونٛگ گوٚو ژھٮ۪تہٕ۔ وۄنۍ چھِنہٕ شاید اہل سنت باقٕے۔ وۄنۍ حظ بٔڑۍ عالم تہِ ونان قرآن چھُ مخلوٗق، اہل سنت حظ مۄکلے۔ احمد ابن حنبلن کوٚر ہلکہٕ پھُلکہٕ تبسم۔ دوٚپ، عظیٖم کتھ ؤنِن۔ سوال وٕچھِو کیٛاہ اوس؟ اہل سنت حظ مۄکلے۔ یِم جید علماء ٲسۍ، تِم تہِ حظ ونان وۄنۍ قرآن چھُ مخلوٗق۔ اہل سنتُک ژونٛگ حظ گژھِ ژھٮ۪تہٕ۔ یِم ٲسۍ مُخلص مُسلمان۔ پرٛٮ۪تھ زمانس منٛز چھِ مُسلمانن اندر اکھ جماعت سۄ آسان، یِمن اخلاص چھُ، یِم مُخلص چھِ آسان، یِمن نہٕ کُنہِ قٕسمُک کانٛہہ فٲیدٕ چھُ آسان اتھ اندر۔ فٲیدٕ چھُکھ اکوے، سُہ گوٚو اللہ تعالیٰ سٕنٛز، سُہ گٔے رۄب سٕنٛز رضا۔ یِم مُخلص مُسلمان چھِ پرٛٮ۪تھ دورس منٛز روٗدۍمٕتۍ۔ یِمو دوٚپ، اہل سنتُک ژونٛگ گوٚو ژھٮ۪تہٕ۔ اہل سنت حظ مۄکلے۔ احمد ابن حنبلن ؤنۍ عظیٖم کتھ، دوٚپنکھ، بیننا و بینہم یوم الجنائز۔ تۄہہِ کیٛازِ بوٚروٕ غم؟ سٲنۍ جنازٕ کرن فٲصلہٕ۔ سٲنۍ جنازٕ کرن۔ بظٲہِر چھُنہٕ یہِ جواب باسان، ریلیونٹ چھُنہٕ یہِ جواب باسان اتھ سوالس کینٛہہ۔ بیننا و بینہم یوم الجنائز، سٲنۍ جنازٕ کرن فٲصلہٕ۔ تاریخن دیُت ثٲبت کٔرِتھ، ییٚلہِ احمد ابن حنبل گُزریو، 20,000 کوٚر اسلام قبوٗل۔ 20,000 کوٚر بیک وقت اسلام۔ بیننا و بینہم یوم الجنائز، سٲنۍ جنازٕ کرن فٲصلہٕ۔ پھونکوں سے یہ چراغ بجھایا نہ، یتھ دیٖنس کٔر رۄبن پتہٕ تہِ حفاظت، درمیانس منٛز تہِ حفاظت، وٕنکیٚس تہِ کرٮ۪س حفاظت، اسہِ پتہٕ تہِ کرِ یتھ دیٖنس اللہ تعالیٰ۔ یہِ دیٖن چھُ اللہ تعالیٰ ہس از تہِ غٲلب کرُن، پگاہ تہِ غٲلب کرُن، پرٛٮ۪تھ خامس تہٕ پرٛٮ۪تھ پۄختہٕ مکانس منٛز واتہِ یہِ دیٖن انشاءاللہ۔ پرٛٮ۪تھ جایہِ گژھِ یہِ دیٖن غٲلب انشاءاللہ۔ تُہۍ بٔنۍتو اتھ دیٖنس معاون یا متہٕ بٔنۍتو۔ تُہۍ بٔنِو، فٲیدٕ چھُ تُہُنٛد، تُہۍ بٔنِو نہٕ، نۄقصان چھُنہٕ، دیٖنس چھُنہٕ کٕہٕنۍ نۄقصان۔ یہِ چھُ اَسہِ کَتھ نۄقصان؟ یہِ چھُ پانَس اَسہِ نۄقصان۔ یہِ چھُ فضل رۄبہٕ سُنٛد، اگر سُہ اَسہِ کٲم اَسہِ ییٚمہِ دیٖنہٕ حوالہٕ ہیٚیہِ۔ اگر اللہ تعالیٰ تۄہہِ قبوٗل کَرِوٕ، ییٚمہِ دیٖنہٕ حوالہٕ ہیٚیِوٕ کانٛہہ کٲم، سُہ چھُ فضل رۄبہٕ سُنٛد۔ نتہٕ چھُ رۄبس اختیار، یِمن دارٮ۪ن دینایہِ اللہ تعالیٰ دیٖنٕچ گوٲہی، کُلٮ۪ن دینایہِ اللہ تعالیٰ دیٖنٕچ۔ نبی کریم صلی اللہ علیہ وسلم فرمو مدینہ ہجرت کٔرِتھ پننٮ۪ن صحابن، فرمو، مےٚ چھِ مکس منٛز تِم کنہِ تہِ یاد، ییٚلہِ بہٕ نیران اوسُس، تِم آسہٕ مےٚ سلام کران۔ کنہِ۔ فرمو، مےٚ چھِ تِم کنہِ تہِ یاد، یِم مےٚ سلام۔ أکِس موقعس پٮ۪ٹھ ژاے أکِس باغس منٛز، کھٔزرٕ باغس منٛز، باغُک مٲلِک درٛاو أنٛدرٕ، أمِس شانٛش کھوٚتمُت، یہِ درٛاو دورِ نٮ۪بر۔ عرض کوٚرُن، دوٚپُن، باغس منٛز مہ أژِو یا رسول اللہ، مہ حض أژِو باغس منٛز۔ فرمٲیِس، کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ چھِ اوٗنٹنی گٔمٕژ پاگل، مُمکِن چھُ یہِ واتنایہِ تۄہہِ اِزا تہٕ تکلیٖف۔ مےٚ حض چھِ اوٗنٹِنۍ گٔمٕژ پاگل۔ ییٚلہِ اوٗنٹ چھُنہ مستی منٛز یِوان پاگل گژھان، أمِس پوشن نہٕ ژتجی سٕہہ تہِ اَمہِ ساتہٕ کینٛہہ، یہِ چھُ واریاہ قوی جانور آسان۔ رسول کریم صلی اللہ علیہ وسلم فرموس، ہے، ترٛاو سا دروازٕ، ترٛاو سا گیٹ، کیٛاہ آسہِ ہے تَمہِ ساتہٕ، ترٛاو سا بر۔ نبی علیہ السلام ژاے اندر۔ اوٗنٹِنۍ چھِ واریاہ زیادٕ مستی اندر۔ اوٗنٹِنۍ چھَنہٕ قابوٗوَس منٛز کِہیٖنۍ۔ ییٚلہِ اوٗنٹنہِ نظر پیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلمس کُن، رِوایتن منٛز چھُ اوٗنٹِنۍ آیہِ نزدیٖک، اوٗنٹِنۍ بیٖٹھ پننٮ۪ن زنٛگن پٮ۪ٹھ پتھر، چشمہٕ رلایہِ اَس کُن رسول کریم صلی اللہ علیہ وسلم۔ اوٗنٹِنۍ چھِ زارو قطار اوٚش ہاران۔ اَمہِ پتہٕ تھوٚوُس پنُن مُبارک اَتھٕ کلس پٮ۪ٹھ محمد رسول اللہ۔ پھش دِتُکھ أمِس اوٗنٹنہِ۔ فرمٲیِس، ییٚمِس اوٗنٹنہِ ہُنٛد مٲلِک أنۍ تھوٚن بُلٲوِتھ، دَپان، یہِ اوٚنُکھ بُلٲوِتھ۔ فرمٲیِس، ہے بایا، اوٗنٹِنۍ حض چھِ ژےٚ مُتعلِق شکایت کران۔ أمۍ کوٚر عرض، کیٛاہ حض؟ دوٚپُن، اوٗنٹِنۍ چھِ شکایت کران، مٲلِک چھُم کٲم ہٮ۪وان، مگر کھٮ۪ن چٮ۪ن چھُم کم دِوان، یا رسول اللہ۔ یہِ چھُ رۄبہٕ سُنٛد فضل، سُہ چھُ اَسہِ کٲم ہٮ۪وان۔ رۄب ہیٚکہِ کٲم یِمن بے زُبان چیٖزن تہِ۔ رۄب ہیٚکہِ تِمن کٲم، یہِ نہٕ اَسہِ ایکسپیکٹے کوٚرمُت آسہِ۔ کنٮ۪ن دینایہِ اللہ تعالیٰ گوٲہی ییٚمہِ پننہِ دیٖنٕچ۔ ہیٚکہِ ہا دینٲیِتھ؟ اللہ تعالیٰ دینایہِ کنٮ۪ن گوٲہی، کنٮ۪ن دی اللہ تعالیٰ زُبان۔ فرمٲیَس، اوٗنٹِنۍ چھِ شکایت کران، ژٕ چھُکھ أمِس کٲم ہٮ۪وان، کھٮ۪ن چٮ۪ن چھُہَس نہٕ برابر دِوان۔ أمۍ کوٚر عرض، بہٕ حض گوٚژھ تایب، وۄنۍ حض دِمس کھٮ۪ن چٮ۪ن تہِ برابر۔ بیٚیہِ تھوٚوُس پنُن مُبارک اَتھٕ رسول کریم صلی اللہ علیہ وسلم کلس پٮ۪ٹھ، أمِس اوٗنٹنہِ دِتُکھ پھش۔ فرمٲیَس، نیر تھاوُن گٔنڈِتھ، گژھ وۄنۍ کَرِ نہٕ زندگی منٛز مستی چٲنۍ اوٗنٹِنۍ، زندگی منٛز ستاوی نہٕ وۄنۍ یہِ اوٗنٹِنۍ۔ یہِ چھُ رۄبہٕ سُنٛد فضل، اَسہِ ہیٚیہِ اللہ تعالیٰ یِم دیٖنٕچ کٲم، نتہٕ ہیٚکہِ اللہ تعالیٰ بے زُبان جانورن ہَتھ تہِ پننہِ دیٖنٕچ گوٲہی دِنٲوِتھ۔ ہیٚکیٛاہ کِنہٕ کِہیٖنۍ نہٕ؟ احمد ابن حنبل رحمہ اللہ، یِمن پیٚیہِ تکلیٖف۔ امام ابن تیمیہ کوٚرُکھ جیلس منٛزٕے بنٛد۔ پتہٕ ووٚن تٔمۍ سُہ عظیٖم جملہٕ تتے بادشاہس، دوٚپنس، مےٚ کیٛاہ کرکھ ژٕ؟ ژٕ تھاوِہَم جیلس منٛز، بہٕ کرے تتہِ ذِکِر، مےٚ چھُ فٲیدٕ، ژےٚ چھُے نۄقصان۔ ژٕ ژھٕنِہَم کٔڑِتھ، بہٕ گژھے کوہن تہٕ بیابانن منٛز، بہٕ کرے غور تہٕ تدبر۔ غور تدبر کرُن تہِ چھِ عبادت، تتھ منٛز تہِ مے فٲیدٕ، ژےٚ چھُے نۄقصان۔ امہِ پتہٕ روٗدُے ترٛیٚیِم آپشن ژےٚ، ژٕ دِیہَم پھٲسۍ، ژٕ کھالہَم تختَے دارس، بہٕ چھُس شہیٖد، مےٚ تتھ منٛز فٲیدٕ، ژےٚ چھُے تتہِ تہِ نۄقصانٕے۔ بادشاہن دوٚپُکھ، ہتا یہِ ژھٕنِوُن بنٛدٕے وۄنۍ کٔرِتھ، یہِ مہٕ ترٛٲوِن یَلہٕ۔ پتہٕ اوس قرآنِ مجیٖد پران، سورہ نجم پران، سورہ نجم پران پران، انا للہ و انا الیہ۔ یہِ نہ چھُنہٕ سہل ییٚمہِ دیٖنُک سپہ سالار بنُن۔ امام السرخسی، ییٚمۍ اصوٗل سرخسی چھِ لیٚچھمٕژ، دپان اوٚتام ٲس حنفیت کُنہِ حدس تام یتھ پردٕ اوس پیوٚمُت۔ امام سرخسی یا سرخسی، دۄنوَے ناو چھِ أمۍ سٕنٛدۍ یِوان۔ بعض چھِ وَنان سرخسی، بعض چھِ وَنان أمِس سرخسی یا سرخسی۔ امام سرخسی یُس اوس نا، أمی چھِ احنافن ہُنٛد فقہ زِندٕ تھوٚومُت۔ کٔمۍ؟ امام سرخسی۔ أمۍ تھوٚو احنافن ہُنٛد فقہ زِندٕ۔ یہِ اوٚن بادشاہن، ژھُنُن قٲد کٔرِتھ، جیلس منٛز نہٕ کینٛہہ، کِہرِس منٛز، 14 پھٕٹنِس کِہرِس منٛز لگووُن بنٛد، تھووُن کِہرِس منٛز بنٛد۔ امام سرخسی یُس اوس، أمِس آیہِ طلبہ اوٚتُے پرنہِ۔ یِم بیٖٹھۍ کِہرِس بٔٹھِس پٮ۪ٹھ۔ دوٚپٮ۪س، امام، أسۍ ہے پرو۔ امامن دوٚپُکھ، تُلِو کاغذ تہٕ قلم، بہٕ پرناوہو۔ امام کتہِ؟ کِہرِس منٛز بنٛد۔ 14 پھُٹ، 15 پھُٹ کیٛاہ آسہِ ہے کِہُر، تٔتھۍ منٛز بنٛد۔ طلبہ چھِ پٮ۪ٹھٕ کنہِ لیکھان، امام چھُ پرناوان۔ طویل مُدت گٔے طلبہن پران۔ یِمو دوٚپ، نہ حض، کِتابہٕ ہے گٔے تیار۔ فرمٲیُکھ، گٔژھِو، کِتاب کٔرِہُن مرتب۔ کِتاب آیہِ مرتب کرنہٕ۔ تَلہٕ حض اندازہ لگٲیِو، کٔژَن جلدن منٛز آسہِ کِتاب بنیمٕژ؟ 32 جلدن منٛز بنے کِتاب۔ 32 صفہٕ چھِنہٕ أسۍ پران۔ یِم چھِ سٲنۍ سلف۔ یہِ چھِ قربٲنی یِمن سلفن ہٕنٛز، یہِ دیٖن چھُ اَسہِ تام محفوٗظ وُنہِ تہِ۔ أسۍ کیٛاہ کنٹریبیوشن چھِ دیٖنس دِوان؟ کالہٕ پرو پمفلٹ تہٕ صُبحن چھِ أسۍ بنان مفتی اعظم ییٚمہِ علاقٕکۍ۔ یہِ دیٖن چھُ قربٲنی منٛگان، یہِ دیٖن چھُ سیکریفایس منٛگان، اور اَمہِ پتہٕ چھُ یہِ دیٖن صبر تہِ منٛگان۔ اَسہِ چھُ قربٲنی تہِ دِنۍ، اَسہِ چھُ صبر تہِ کرُن۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔ ییٖژاہن گٔے از کٲفی۔ رمضان چھُنہ؟ تہٕ بہتر چھُ، اَمہِ سۭتۍ روزِ تۄہہِ تازگی انشاءاللہ۔ اللہ تعالیٰ ہَس کرو دعا، تُہنٛدٮ۪ن بٮ۪مارن کٔرِن رب شفا، سانٮ۪ن بٮ۪مارن کٔرِن رب شفا، یتھ جماعتس تھٲیِن سلامت، حاضریٖنن تھٲیِن سلامت، غائبیٖنن تھٲیِن سلامت۔ یہِ پروگرام کامیاب بناونس اندر یِمو پنُن کردار ادا کوٚر، اللہ تعالیٰ کٔرِن تِمن پنٕنۍ رٲچھ تہٕ رفاقت۔ مسجد ہُنٛد امام، امام صٲب، مسجد ہُنٛد انتظامیہ، پنٕنۍ یِم بُزرگ، زِٹھۍ، جوان، یار دوس، بچہِ، اللہ تعالیٰ کٔرِنو پنٕنۍ رٲچھ رفاقت۔ مےٚ چھُ صدر تحصیل ڈوٗرو محترم فدا صٲب تہِ آیہِ مےٚ ہمراہ سۭتۍ، پنٕنۍ برادر ریاض صٲب آیہِ سۭتۍ، یِمن سۭتۍ ٲسۍ بیٚیہِ تہِ پنٕنۍ کینٛہہ بٲے۔ اللہ تعالیٰ کٔرِنۍ یِمن سارنٕے رٲچھ تہٕ رفاقت۔ اللہ تعالیٰ تھٲینکھ پننِس حفاظتس اندر، رب کٔرِنکھ پنٕنۍ حفاظت، یِہنٛدٮ۪ن عیالن کٔرِنۍ حفاظت، یتھ بستی کٔرِنۍ حفاظت، یتھ علاقس کٔرِنۍ اللہ تعالیٰ پنٕنۍ رٲچھ تہٕ رفاقت۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی و ناصر، اللہ تعالیٰ ٲسِن سون حامی و ناصر۔ مۄختصرٕے چھُ یہِ، یہِ چھُ روزان زیادٕ موٲفِق، کیازِ امہِ سۭتۍ چھُ تۄہہِ مزیٖد گژھان پتہٕ کُنہِ ساتہٕ بوزنُک شوق۔ وۄنۍ دیٖزیو بیٚیہِ دعوت کُنہِ ساتہٕ، ٹھیٖک چھا؟ انشاءاللہ۔ رب تھٲینو سلامت۔ السلام علیکم ورحمۃ اللہ۔